علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، تۄہہِ چھو پَیی، کیٛاہ کال برونٛٹھ اوس کشمیٖری کَلہٕ خرابٕکۍ ٹیٖمَن پرویز بھایَن، تٔمۍ اوس کوٚرمُت کوٚمنِٹی ٹیبَس منٛز شِیر کہِ یُس شوکت صٲبُن نیٚچوٗ چھُ، سُہ چھُ واریاہ زیادٕ بٮ۪مار، تٔمِس چھُ ہارٹَس سٔرجری کَرٕنۍ، تِہِنٛدِ خٲطرٕ کٔرِو دُعا۔ دوستو، یُس اَسہِ واریاہ زیادٕ اٮ۪نٹرٹین اوس کَران، سُہ اوس شوکت بھایی۔ تہٕ وٕنکیٚس چھِ واریاہ زیادٕ سیڈ نِوٕز آمٕژ کہِ شوکت بھایِن یُس یہِ نیٚچوٗ اوس، دوستو، سُہ روٗد نہٕ وۄنۍ ییٚمہِ دُنیا کینٛہہ، سُہ چھُ گُزریومُت۔ سُہ چھُ اوسمُت 4 رٮ۪تھ ٲسۍ مٕتۍ تٔمِس گٔمٕتۍ یَتھ دُنیاہَس آمتِس۔ دوستو، أسۍ ہٮ۪کو وٕنکیٚس سَمجھِتھ کہِ یُس اَکھ مول موج آسہِ، تہٕ أسۍ ہٮ۪کو وٕنکیٚس سَمجھِتھ کہِ تٔمِس کۭژاہ پین آسہِ وٕنکیٚس۔ تہٕ باقٕے وۄنۍ چھِ أسۍ شوکت صٲبنہِ خٲطرٕ تہِ دُعا کَرُن، اللہ تعالیٰ دِیِن تٔمِس تہِ، تٔمِس تھٲیِن صحت سلامت، بیٚیہِ دِنَس صبر، تہٕ بیٚیہِ تِہُنٛد یُس نیٚچوٗ، تٔمِس دِتَن جنتَس منٛز جاے۔ تہٕ تِہِنٛدِ خٲطرٕ کٔرِو دُعا کہِ تٔمِس گژھِ اللہ تعالیٰ رحم کَرُن، پَننُے رحم، بیٚیہِ گژھِ جنتَس منٛز جاے دِنۍ۔ تہٕ باقٕے یہِ اوس سیڈ نِوٕز، مےٚ دوٚپ یہِ چھُ تۄہہِ سۭتۍ ضروٗری شِیر کَرٕنۍ، کیونکہِ یُس سون لیٖڈِنٛگ ایٚکٹَر اوس شوکت صٲب، تِہُنٛد یُس یہِ بَچہٕ اوس، سُہ گُزریو آز، تہٕ تِہِنٛدِ خٲطرٕ کٔرۍزیو دُعا کہِ سُہ گژھِ جنتَس منٛز، گژھِ تٔمِس اعلیٰ مقام گژھُن عطا۔ تہٕ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس سَمکھو تۄہہِ سارنٕے۔ خدا حافظ۔